ساتہٕ أسۍ مسجد شریٖفَس منٛز اَژان چھِ، ییٚمہِ ساتہٕ أسۍ نٮ۪ماز چھِ لاگان، یِتھَے چھُ معموٗلی آسان وٕنہِ روٗد کَرنَے، اَسہِ چھِ یِوان مِمبَر کِنۍ یہِ روٗد اَتھ منٛز چھُ وَسان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس وٕنکیٚنَس بالکل موجود مسجد عثمان رحمۃ اللہ علیہ، لون محلہ سُگٮ۪ن کھاگس منٛز۔ یُس یہِ مسجد شریف چھُ، یہِ چھُ بالکل تقریباً آز برونٛہہ 10 ؤری آمُت تعمیٖر کرنہٕ۔ اَسہِ چھِ ییٚمہِ وِزِ مجبوٗری، اَسہِ چھِ یَتھ سلیب ترٛاوٕنۍ، اَسہِ چھِ یَتھ پَش کَرُن۔ پسماندٕ چھُ علاقہٕ، تقریباً چھِ یَتھ رۄپیَس 2-4 لَچھ رۄپیہِ چھِ لَگان یَتھ۔ تہٕ وۄنۍ چھِ أسۍ مجبوٗر، اگر کٲنٛسہِ توفیٖق یی ییٚمہِ ماہِ رمضان کہِ پاسہٕ، خۄدا تہٕ رسوٗلِ خۄدا کَرِ تَس تہِ آباد، یُس یَتھ لول بَرِ، تٔمِس بَرِ خۄدا تہٕ رسوٗلِ خۄدا۔ اگر کَتھ کَرو کہِ ییٚتہِ چھُنہٕ بالکل مُلٲزِم بیترِ کٕہٕنۍ تہِ، ییٚتہِ چھِ غریٖب عوام، تاکہِ یَتھ چھِنہٕ ہٮ۪کان تِم کِہیٖنۍ تہِ مدد کٔرِتھ۔ یوٗتاہ تہِ یِم مدد چھِ ہیٚکمٕتۍ کٔرِتھ، تیوٗتاہ چھُ یِمو مدد کوٚرمُت پننہِ جایہِ، تاکہِ یِمو چھُ بِچارو سیرِ تہِ ترٛایمَژ پانَے، یِمو چھِ تاکھ تہِ بنٲومٕتۍ پانَے گرِ۔ آزُک تانٮ۪تھ چھِ یِمو واریاہ محنت کٔرمٕژ۔ ییٚمہِ اَپور چھِ اَتھ سلیب ترٛاوٕنۍ، بیٚیہِ چھُ اَتھ پَش کَرُن۔ یِم چھِنہٕ ہٮ۪کان ٹوٹل تہِ یَتھ مدد کٔرِتھ کِہیٖنۍ، کیونکہِ ییٚتہِ چھُ واریاہ غریٖب عوام۔ پننِس کٲشرِس عوامس چھُس بہٕ گُزٲرِش کران، ییٚمہِ ماہِ رمضان کہِ وسیٖلہٕ یُس نہٕ کٕہٕنۍ تہِ کِہیٖنۍ ہیٚکہِ ترٛٲوِتھ، سُہ کٔرِن یہِ پوسٹ شیئر، سُہ واتنٲیِن باقین دوستن تام۔ کٲنٛسہِ ما گژھِ انصافِ خۄدا، سُہ ما ترٛاوِ رۄپیہِ 10، رۄپیہِ 20 یتھ مسجد شریفس مدد۔ یِتھ کٔنۍ چھُ ڈسکرپشنس منٛز تۄہہِ نمبر دِتھ، أتھۍ اکاؤنٹ نمبرس پٮ۪ٹھ کٔرِو تُہۍ ڈونیٹ رۄپیہِ 10، رۄپیہِ 20 ییٚمہِ ماہِ رمضان کہِ پاسہٕ۔ باقی والسلام۔